وۄنۍ ییٚلہِ سوال آو کرنہٕ حضرت بشر حافی رضی اللہ عنہ اوس وۄنۍ دوٚپیس حضوٗر وۄنۍ کٔرۍتو تُہی اسہِ وضاحت زُہد کیاہ گوٚو. زُہد فرمونکھ بوٗزِو زُہدٕکۍ تعریٖف. فرمونکھ اکھ ہسا چھُ عامن ہُنٛد زُہد, عام مومنیٖنن ہُنٛد زُہد, بیاکھ گوٚو خاصن ہُنٛد زُہد, بیاکھ گوٚو عارفیٖن بِللہن ہُنٛد زُہد. عوامُک زُہد ہسا چھُ یہِ حرام چیٖزو نِش پَنُن پان بچاوو. شاباش, یہِ چھُ عام زُہد. گوٚو یُس پَنُن پان حرام چیٖزو نِش بچایہِ, ناجٲیِز چیٖزو نِش, أمِس تہِ ووٚن, أمِس تہِ آو زٲہِد. یہِ کُنہِ حدس تانۍ دُنیا نِش بے رغبت. شاباش, یہِ چھُ کُنہِ حدس تانۍ دُنیا نِش بے رغبت. مگر چھُ یہِ گۄڈنیُک درجہٕ. بوٗزتو وۄنۍ خاصن ہُنٛد, اکھ گوٚو عوامُک, بیاکھ گوٚو عرضاو کرنہٕ عام, عامن ہُنٛد حظ آو سمجھ. لیکِن یِم خاص زٲہِد کٕم چھِ وۄنۍ, دوٚپنکھ یِم چھِنہٕ حلالس منٛز تہِ زیادٕ تی ژھانڈان کینٛہہ. یِم چھِنہٕ حلالس منٛز تہِ, یعنی حلال حلالٕچ کثرت چھِنہٕ یِم ژھانڈان کینٛہہ. حلال چھُ یِمن مگر بقدرِ ضروٗر, بقدرِ ضروٗر. حلالس منٛز چھِنہٕ یِمن ہِرس ہوس لالٕچ آسان زیادٕ, وۄنۍ گژھیم ہُہ تہِ آسُن, وۄنۍ گژھیم یہِ تہِ آسُن, وۄنۍ گژھیم یہِ تہِ آسُن. یِم چھِ بقدرِ ضروٗرت یژھان یِمن مِلان چھِ. اَمہِ علاوٕ چھِنہٕ یِم اَمیُک تمنا مُتمنی آسان کینٛہہ. بہٕ چھُس ہُہ لفظ تۄہہِ فِکرِ تارن کہِ اللہ تعالیٰ ہن کیازِ دیُت پَنٕنٮ۪ن خاص بنٛدن اعلیٰ مقام, اور تِم لُکھ تہِ تھاین توجہ یِمن باسان چھُ ژور دۄہ نٮ۪ماز پَرنہٕ سۭتۍ چھُ اِنسان یِمن مقامن واتان. ایسا نہ غلط فہمی, ییٚمِس اِنسان ہَتس ؤرۍیَس تہِ پَرِ نٮ۪ماز, دُنیاہٕچ ہِرس لالٕچ تہٕ تما ژوٚلُس نہٕ دُنیا منٛز کینٛہہ, خواہِشات تہٕ شہوات ژَجس نہٕ دِلہِ منٛز کینٛہہ. یہِ کَریا علمدارَس سۭتۍ ماف؟ ییٚتہِ چھُوا سۭتۍ؟ اَسہِ چھُ باسان اَڑٮ۪ن جوانن آز بَڑٲرٕن دور نٮ۪مازِ سۭتۍ دیُت زہریا وٲتۍ اَسہِ کٔژن تانۍ دۄہن اِنسان نٮ۪مازِ کُن لگان, قۄرانہِ شریٖفٕچ تِلاوت کران, مسجِد لگان یُن, أمِس چھُ باسان زہریا بَنیوس بہٕ ؤلی ٲتھۍ, یہِ چھُ پٲنۍ پانے پانے ؤلی بناوان. أمۍ سُنٛد سٹایل چھُ تَمہِ آیہِ پَتہٕ باسان ییٚلہِ یہِ پَکان چھُ آسان, اَتہِ چھُ باسان یہِ چھُ عرشہِ پٮ۪ٹھ پٔکِتھ دۄن ترٛٮ۪ن دۄہن ییٚلہِ نٮ۪ماز پَرِ. اور اِمام بِشر حافی رحمت اللہ علیہ فرماوان, ترٛیِم زُہد چھُ سُہ یُس زَن عارفیٖنَن ہُنٛد زُہد چھُ. یِم چھِ خۄدایَس بغٲر چھِنہٕ یِم زاننی کینٛہہ, خۄدایَس بغٲر چھُنہٕ یِمن کٕہٕنۍ تعارُف. یِمن ہُنٛد سورُے مطلوٗب تہٕ مقصوٗد چھُ ذاتِ پاک حضرت اللہ تعالیٰ. تمامو نِش مُنقطع آسان صوٗفیاءِ کِرامن, خاص کر علمدار سٕنٛز ذِکر اوسُس بہٕ پٔتمہِ درسس منٛز یتھ منٛز کران بیانس منٛز, علمدارِ کشمیٖر چھُ یِموٕے زٲہِدو منٛز اوسمُت.